وَنان ماجہِ، موجی، آز یی مےٚ فلٲنی دوٗرِ پٮ۪ٹھ کوٗر اکھ، سۄ چھے مےٚ یستونے چھم، سہیلیے چھم، دوٗرِ پٮ۪ٹھے چھُے تٔمِس یُن۔ ژٕ ناے تٔرۍ یور۔ ہتاے میٲنۍ گوٚبرٕ، وجہ کیٛاہ، دٔلیٖل کیٛاہ؟ یہِ کوٗر چھس دپان، نَے آز چھُنا ماڈٲرٕن زمانہٕ، موجی ژےٚ ما چھُے تگان پکنُے، موجی ژےٚ ما چھُے تگان بِہنُے، موجی ژےٚ ما چھُے تگان کلامے کرُن، موجی ژےٚ ما چھُے تگان وۄتھنُے، موجی ژےٚ ما چھُے تگان پکنُے، ژٕ ناے تٔرۍ یور۔ اما أمِس ماجہِ کیٛاہ آسہِ امہِ ساتہٕ اتھ دِلس گژھان؟ أمِس ماجہِ ما آسن امہِ ساتہٕ پنٕنۍ 9 رٮ۪تھ یاد پٮ۪وان؟ یِم آسہِ دپان، ادا مےٚ چھا یہِ کوٗر امی دۄہ خٲطرٕ پٲجمٕژ، یۄس کوٗر مےٚ بالغ کٔر، آز یۄس نیٚچوٗ مےٚ واتنوو، آز چھُ سُے نیٚچوٗ تہٕ کوٗر ونان پننِس مٲلِس ماجہِ، مالیو موجی، یِنَے ژٕ اور ترکھ، مےٚ چھُے دوس آمُت، کیازِ ژےٚ ما چھُے تگان پکنُے؟ أسۍ ونوا یہِ وعدٕ؟ وَن سا، وَن سا، حٲج صٲب، اَتھ تہِ ونوا یہِ وعدٕ؟ نہ، سُہ کیٛاہ کرِ رسول کریٖمس وفا، یُس نہٕ پننِس مٲلِس ماجہِ وفا کرِ؟ ہتا سُہ کیٛاہ کرِ پروردگارِ کائناتس وفا، یُس نہٕ پننِس مٲلِس ماجہِ وفا کرِ؟ ولا ولا باونَے فرمووا میٲنۍ رسول کریٖمن صلی اللہ تعالیٰ علیہ وسلمن۔ گۄڈٕ بوز پروردگار فرماوان، پارہ نمبر 15، سورہ بنی اسرائیل، دوٚپُن، وَقَضَىٰ رَبُّكَ أَلَّا تَعْبُدُوا۔ ولا ولا رۄب چھُے دپان، ییٚلہِ عبادت کرکھ تہٕ یہِ کٔرۍ زِ خداے سٕنٛز، مگر وَبِالْوَالِدَيْنِ إِحْسَانًا۔ أمِس مٲلِس ماجہِ سۭتۍ کٔرۍ زِ رٕتۍ سلوک۔ مےٚ دوٚپ، میانہِ تاجدارٕ تہِ کِتھ پٲٹھۍ؟ دوٚپُن، ییٚلہِ یہِ مول آسہِ آلو کران تہٕ ژٕ ٲسۍ لاران، یہِ موج آسہِ آلو کران تہٕ ژٕ ٲسۍ لاران، مگر لارکھ تہِ کمہِ آیہِ؟ یہِ دپی، ولے فلٲنی صٲبے یورۍ، یا ولٲنی فستٲنی صٲبا یورۍ۔ ژٕ ٲسۍ لاران، دپان ٲسٮ۪س، موجی، ووٚنمیا اتھ کلامس زُو ون کیٛاہ چھُ یہِ ونُن؟ یہِ ما دپی میانہِ گوٚبرو، ہتاے میانہِ کوٗری، ژٕ نَے راتھ تامتھ ٲسٕکھ مےٚ سۭتۍ کتھے کران۔ ژےٚ بہٕ اوسُتھ تنہِ تنہا ترٛوومُت۔ دٔپۍزٮ۪س، مےٚ چھُنا فرمومُت کائناتٕکۍ رۄبِ کریٖمن، وَقُل لَهُمَا قَوْلًا كَرِيمًا۔ ہو، ییٚلہِ مٲلِس ماجہِ آسٮ۪کھ آلو کران، ییٚلہِ مٲلِس ماجہِ برونٛٹھ کنہِ آسٮ۪کھ بیٚہوان، وَقُل لَهُمَا قَوْلًا كَرِيمًا۔ أمِس مٲلِس ماجہِ سۭتۍ ٲسۍ نرمی سان کلام کران۔ کیٛاہ حض کران؟ حٲج صٲب، اکھ منٹ کٔرِو نا یہِ چاے کٔرِو حالا بنٛد۔ محبوب، مےٚ ؤنۍ تو سُہ عملہ، مےٚ ؤنۍ تو سُہ عملہ، ادا کۄس عمل ونے؟ دوٚپُن، ییٚمہِ سۭتۍ مےٚ قبوٗل حجُک ثواب میلہِ۔ ہدا ژےٚ قبوٗل حجُک ثواب اوسُے ییٚتہِ۔ کائنات کِس تاجدارس یار عرض کران، میانہِ محبوب، مےٚ دیٖتو جوابا، مےٚ ؤنۍتو سۄ عملہ، ییٚمہِ عملہِ سۭتۍ مےٚ قبوٗل حجُک ثواب میلہِ۔ یورٕ ووٚتھ کائناتُک تاجدار صلی اللہ تعالیٰ علیہ وسلم، دوٚپُن، ولا ولا بہٕ ونے، انا میانہِ محبوب کیٛاہ؟ دوٚپُن، ییٚلہِ صُبحن آسکھ نِندرِ تھوٚد وۄتھان، ہتا یہِ موج چھے نا نوتوان گٔمٕژ؟ ہتا یہِ مول چھے نا نوتوان گوٚمُت؟ یہِ نا چھُنہٕ ہٮ۪کان وۄنۍ پٔکِتھٕے، یہِ نا چھُنہٕ ہٮ۪کان وۄنۍ تھوٚد ؤتھِتھٕے۔ ژٕ ٲسۍ أمِس ماجہِ صُبحنس تنہِ تنہا اتھ کمرس دروازٕ یلہٕ تراوان۔ اتی ٲسۍ تھلہِ تھلہِ اتھ رویس وٕچھان، دپان ٲسۍ، موجی ووٚنمیا زُو اتھ رویس، راتس آو یا آرام جانٕے۔ او، ییٚلہِ ژٕ امہِ آیہِ ماجہِ رویس وٕچھ۔ وٕچھکھ، أمِس مٲلِس رویس وٕچھکھ، دَپٮ۪س، مالیا ووٚنمَے آزو، موجی ووٚنمَے آزو، راتس آوا آرام جانٕے، موجی تھکاوٹ ما چھے، موجی آرام آوا، سکوٗن آوا، دگ ما ٲس راتس، ییٚلہِ حض صُبحن کھڑا گژھکھ، گۄڈٕ